قرآن چھُ بیان کران، "وفرعون ذی الأوتاد"، بیٚیہِ فرعون، اوتاد چھِ ونان میکھن۔ اتھ چھِ مفسرین کرامو زٕ معنی لیکھمٕتۍ۔ اکھ زِ أمۍ سٕنٛز یۄس یہِ حکوٗمت ٲس، یہِ ہسا ٲس ییٖژاہ مضبوٗط، زن ہسا ٲسۍ کِلۍ کتھ ؤلِتھ زٔمیٖنس، یِم کِلۍ چھِنہٕ اورٕ نیران پتہٕ اَمہِ لٔکرِ منٛز نٮ۪بر، یِژھ ٲس أمۍ سٕنٛز حکوٗمت، یہِ اوس جبار بنیومُت۔ دوٚیِم چھِ لیکھان مفسرین کرام کہِ یُس تہِ ہسا ایٖمان اوس انان، ییٚمِس یہِ سزا اوس دِوان، یہِ اوس تٔمِس کِلۍ ٹھاسان۔ یہِ تہِ ٲس أمۍ سٕنٛز ظُلمٕچ اکھ زبردست، أمۍ سٕنٛز بدتریٖن شکل۔ یہِ کیٛاہ اوس کران؟ یُس تہِ ایٖمان اَنہِ ہا، یہِ اوس تٔمِس بدتریٖن سزا دِوان۔ أمۍ ٲسۍ یِم تقسیٖم کٔرمٕتۍ، أمۍ ٲسۍ یِم زٲژَن منٛز تقسیٖم کٔرمٕتۍ، فرقن منٛز تقسیٖم کٔرمٕتۍ، قومن منٛز تقسیٖم کٔرمٕتۍ، زبٲنۍ ہٕنٛدِس بُنیادس پٮ۪ٹھ، مُلکہٕ کِس بُنیادس پٮ۪ٹھ، دیٖن کِس بُنیادس پٮ۪ٹھ، مسلہٕ کِس بُنیادس پٮ۪ٹھ۔ یہِ اوس یِمن تقسیٖم کران اور پتہٕ اوس اَمہِ پتہٕ کیٛاہ کران یِمن پٮ۪ٹھ؟ حکوٗمت۔ یہِ اوس ڈِوایڈ اینڈ روٗل یِمن کران۔ کٔرِکھ تقسیٖم یِم پانہٕ ؤنۍ۔ فرعون اوس نہٕ خٲلی مصرُک بادشاہٕچ علامت یوت کینٛہہ، بلکہِ یہِ کیٛاہ اوس؟ یہِ اوس تکبرٕچ نِشٲنی، یہِ اوس حسدٕچ نِشٲنی، سرکشی ہٕنٛز نِشٲنی، مادٕ پرستی ہٕنٛز نِشٲنی۔ یہِ چھُ اَسہِ وٕچھُن آز، ہر زمانس منٛز چھُ فرعون بدلاوان، مگر فرعونیت چھُ روزان أتھی۔ بقول علامہ اقبال، "بدل کر بھیس پھر آتے ہیں زمانے میں، اگرچہ پیر ہے آدم، جواں ہے لات و منات۔" دپان یہِ فرعون، یِم چھِ بدلان۔ ناو چھِ یِم بدلان، مگر کاز تہٕ مقصد چھُ آسان تیُتھُے۔ کُنہِ ساتہٕ چھُ أمِس آسان ناو فرعون، کُنہِ ساتہٕ چھُ أمِس آسان ناو نمروٗد، کُنہِ ساتہٕ چھُ أمِس ناو آسان ابو جہل، کُنہِ ساتہٕ چھُ أمِس آسان ناو لات تہٕ منات، مگر کٲم چھِ آسان سۄے۔ "بدل کر بھیس پھر آتے ہیں زمانے میں، اگرچہ پیر ہے آدم، جواں ہے لات و منات۔" یہِ چھُ کُنہِ ساتہٕ سیکولرزم کہِ شکلہِ اندر یِوان، کُنہِ ساتہٕ نیشنلزم کہِ شکلہِ اندر، کُنہِ ساتہٕ مُختٔلِف ناو تہٕ رنگ تہٕ روٗپ تھاوان، مگر مقصد چھُ آسان سُے۔ مقصد چھُ آسان اسلامس موٗل ژٹٕنۍ، اسلام ختم ژھٕنُن کٔرِتھ۔ رنگ تہٕ روٗپ چھِ یہِ بدلاوان۔ مگر ییٚتٮ۪ن وٕچھِو تُہۍ حضرت آسیہ علیہ الصلوۃ والسلام، گوٚو یہِ فرعونیت چھِ روزان۔ فرعون اگرے بدلہِ، مگر فرعونیت چھِ روزان۔ سۄ فرعونیت کیٛاہ گٔے؟ دولتٕچ فرعونیت، مالٕچ فرعونیت۔ یہِ چھِ سانٮ۪ن دِلن اندر رٔچِتھ تہٕ بٔسِتھ۔ گۄڈٕنٮ۪تھ پزِ اَسہِ یہِ فرعونیت پننٮ۪ن جسمن اندر نٮ۪بر کڑُن، پننٮ۪ن دِلن اندر نٮ۪بر کڑُن، پننہِ آیڈیالجی منٛز نٮ۪بر کڑُن، پننیو ذہنو منٛز نٮ۪بر کڑُن۔ یہِ پزِ اَسہِ گۄڈٕنٮ۪تھ نٮ۪بر کڑُن۔ اگرچہِ آسیہ جسمی رنگ ٲس اتھ محلس اندر، مگر روح اوس أمِس خۄدایس سۭتۍ مِلِتھ، روح اوس أمِس جنتس اندر۔ چوٗنٛکہِ اتھ چھُ آیتہِ 10 سۭتۍ چھُ اکھ تعلق۔ آیت 10 منٛز پوٚر اَسہِ کہِ اگرے کانٛہہ خاتوٗن نبی سٕنٛز خاندارِنۍ تہِ آسہِ، چاہے سۄ پیغمبر سُنٛد اولاد آسہِ، یہِ نسا چھُنہٕ ییٚمہِ کتھِ ہٕنٛز ضمانت کینٛہہ کہِ یہِ سپدِ کامیاب۔ یہِ چھُنہٕ ییٚمہِ کتھِ ہٕنٛز ضمانت کینٛہہ یہِ چھُ جنتی۔ بلکہِ کُنہِ ساتہٕ ہسا چھُ ہٮ۪کان انسان ہدایتس منٛز ٲسِتھ، وحی ہٕنٛدِس گرس اندر ٲسِتھ، مگر أمِس چھُنہٕ ہدایت گژھان کِہیٖنۍ۔ آیت 10 منٛز چھُ وۄنۍ اللہ تعالیٰ فرمان، اگرچہِ وۄنۍ کانٛہہ زٔنۍ، کانٛہہ انسان کُفرٕ کِس گرس اندر آسہِ، مگر یہِ گرٕ اندر، یہِ کُفرستانُک گرٕ ہیٚکہِ نہٕ أمۍ سٕنٛدِ ہلاکتُک ذٔریعہٕ بٔنِتھ کینٛہہ۔ تہٕ اَمِچ مثال چھِ اللہ تعالیٰ دِوان وۄنۍ اَمہِ پتہٕ فرعون سٕنٛز خاندارنہِ سٕنٛز۔ تہٕ اللہ تعالیٰ اوس گۄڈٕنٮ۪تھ دِوان اَسہِ مثال حضرت لوٗط علیہ الصلوۃ والسلام سٕنٛز خاندارنہِ تہٕ بیٚیہِ حضرت نوح علیہ الصلوۃ والسلام سٕنٛز خاندارنہِ۔ یِمن ہسا اوٚن نہٕ ایٖمان کینٛہہ، یِم ٲسۍ قریب تریٖن پیغمبرن نِش، پیغمبرن ہٕنٛدٮ۪ن گرن اندر، یِمو اوٚن نہٕ ایٖمان کینٛہہ، یِم گٔے ہلاک۔ وۄنۍ چھُ اللہ تعالیٰ اَسہِ مثال دِوان حضرت آسیہ علیہ الصلوۃ والسلام سٕنٛز، یۄس ہسا بدتریٖن ماحولس اندر ٲس، مگر یہِ بدتریٖن ماحول بنیو أمِس ہلاکتُک ذٔریعہٕ کینٛہہ، یہِ بنیو نہٕ أمۍ سُنٛد گُمرٲہی ہُنٛد ذٔریعہٕ کینٛہہ، بلکہِ ہسا أمۍ ہسا اوٚن اَتہِ ایٖمان۔ اصل معیار ہسا چھُ ایٖمان۔ اصل معیار چھُنہٕ ماحول کیُتھ چھُے ژےٚ، ژٕ کتھ گرس منٛز زاکھ، ژٕ کتھ مسلکس سۭتۍ، ژٕ کتھ فرقس سۭتۍ چھُکھ، اصل معیار ہسا چھُ ایٖمان۔ ایٖمان تہٕ بیٚیہِ عملِ صالح۔ یتھ آیتِ بیناتس اندر چھُ اللہ تعالیٰ یِہوٚے اَسہِ مثال دِوان۔ کٔمۍ سٕنٛز مثال چھِ دِوان؟ فرعون سٕنٛزِ خاندارنہِ ہٕنٛز، یۄس بدتریٖن ماحولس اندر ٲس۔ اور فرعون کیٛاہ اوس؟ یہِ اوس تیوٗتاہ ظٲلِم، أمۍ سٕنٛدِ ظُلمَس ٲس واریاہ انتہا۔ گۄڈٕنیُک ظُلم یہِ کیٛاہ اوس وَنان؟ "انا ربکم الاعلیٰ"، بہٕ چھُس تُہُنٛد کُس؟ خۄداے۔ گۄڈٕنیُک دعویٰ اوس أمِس یِہوٚے، یہِ اوس وَنان، یہِ ٲس بدتریٖن شکل ظُلمٕچ، دَپان اوس، "انا ربکم الاعلیٰ"۔ دوٚیِم چیٖز، أمۍ ٲسۍ یِم مصرٕکۍ لُکھ کٔرمٕتۍ طبقتن تقسیٖم۔ أمۍ ٲسۍ یِم تقسیٖم کٔرمٕتۍ اور تقسیٖم کٔرِتھ اوس یِمن منٛز یہِ کران کیٛاہ؟ حکوٗمت۔ قرآن چھُ بیان کران، "ان فرعون علا فی الارض وجعل اہلہا شیعا"۔ أمۍ ٲسۍ یِم تقسیٖم کٔرمٕتۍ۔ أمۍ ٲسۍ یِم زٲژن منٛز تقسیٖم کٔرمٕتۍ، فرقن منٛز تقسیٖم کٔرمٕتۍ، قومن منٛز تقسیٖم کٔرمٕتۍ، زبٲنۍ ہٕنٛدِس بُنیادس پٮ۪ٹھ، مُلکہٕ کِس بُنیادس پٮ۪ٹھ، دیٖن کِس بُنیادس پٮ۪ٹھ، مسلہٕ کِس بُنیادس پٮ۪ٹھ۔ یہِ اوس یِمن تقسیٖم کران اور پتہٕ اوس اَمہِ پتہٕ کیٛاہ کران یِمن پٮ۪ٹھ؟ حکوٗمت۔ یہِ اوس ڈِوایڈ اینڈ روٗل یِمن کران۔ کٔرِکھ تقسیٖم یِم پانہٕ ؤنۍ۔ تہٕ قرآن چھُ وَنان، یہِ تہِ ٲس أمِس اکھ بدتریٖن ظُلمٕچ اکھ شکل۔ بیٚیہِ کیٛاہ اوس یہِ کران؟ ییٚلہِ ظٲلِم ظُلمس پٮ۪ٹھ چھُ یِوان، سُہ چھُنہٕ ہٮ۪کان أکِس مومنس باز تھٲوِتھ اَمہِ نِش کینٛہہ، أکِس مُسلمانس باز، أکِس مومنس باز، سُہ چھُ پتہٕ کران قتلس پٮ۪ٹھ تہِ یِوان۔ قرآن چھُ بیان کران، "یذبح ابناءہم ویستحیی نساءہم"۔ یہِ اوس أہنٛدٮ۪ن بچن کیٛاہ کران؟ قتل ژھٕنان کٔرِتھ۔ أہنٛدٮ۪ن یِم لڑکی آسہٕ، یِمن لڑکِیَن اوس یہِ زِندٕ تھاوان۔ کمہِ موٗجوٗب؟ یہِ اوس یِوان نسل کرُن کیٛاہ؟ چینج۔ یہِ تہِ ٲس أمۍ سٕنٛز اکھ بدتریٖن شکل أمِس فرعونس سٕنٛز۔ بیٚیہِ کیٛاہ اوس یہِ کران؟ یُس تہِ اتھ منٛز ایٖمان آسہِ ہا، تٔمِس اوس یہِ سخت تریٖن سزا دِوان۔ قرآن چھُ بیان کران، "وفرعون ذی الاوتاد"، بیٚیہِ فرعون، اوتاد چھِ وَنان میکھن۔ اَتھ چھِ مُفسریٖنِ کِرامو زٕ معنی لیکھمٕتۍ۔ اَکھ زِ أمۍ سٕنٛز یۄس یہِ حکوٗمت ٲس، یہِ ہسا ٲس ییٖژاہ مضبوٗط، زَن ہسا ٲسۍ کِلۍ کَتھ ؤلِتھ زٔمیٖنَس، یِم کِلۍ چھِنہٕ اورٕ نیران پَتہٕ اَمہِ لٔکرِ منٛز نٮ۪بر، یِژھ ٲس أمۍ سٕنٛز حکوٗمت، یہِ اوس جبار بَنیومُت۔ دوٚیِم چھِ لیکھان مُفسریٖنِ کِرام کہِ یُس تہِ ہسا ایٖمان اوس اَنان، ییٚمِس یہِ سزا اوس دِوان، یہِ اوس تٔمِس کِلۍ ٹھاسان۔ یہِ تہِ ٲس أمۍ سٕنٛز ظُلمٕچ اَکھ زبردست، أمۍ سٕنٛز بدتریٖن شکل۔ یہِ کیٛاہ اوس کران؟ یُس تہِ ایٖمان اَنہِ ہا، یہِ اوس أمِس بدتریٖن سزا دِوان۔ ییٚمہِ ساتہٕ جادوٗگر ایٖمان چھِ اَنان، فرعون چھُ تِمن دِوان شدیٖد تریٖن عذاب۔ دٔچھنہِ سایڈُک زنٛگ چھُکھ ژَٹان اور کھوورِ سایڈُک اَتھٕ چھُکھ ژھٕنان ژٔٹِتھ۔ دَپان چھِ، یہِ گٔے تُہٕنٛز کیٛاہ؟ تۄہہِ کیٛازِ اوٚنوٕ ایٖمان؟ مےٚ کیٛازِ پرٛژھوٕ نہٕ تۄہہِ گۄڈٕ؟ تہٕ اللہ تعالیٰ چھُ أمۍ سٕنٛزٕے مِثال دِوان، أمۍ سٕے فرعون سٕنٛز۔ أمۍ سٕے ہسا ٲس خانٛدارِنۍ، أمِس ظٲلمَس، ییٚمۍ ہسا أمۍ سٕنٛدِس گرس منٛز تہِ کیٛاہ کوٚر؟ ایٖمانُک اعلان۔ ییٚمۍ سٕنٛدِ أمِس گرس اندر ایٖمان اوٚن، قلبہٕ سان، فِکر تٔمۍ سٕنٛز گٔے درست، تٔمۍ سٕنٛز سونٛچ گوٚو درست، تٔمۍ اوٚن ایٖمان أکِس اللہ تعالیٰ ہس پٮ۪ٹھ۔ تہٕ اللہ تعالیٰ چھُ ییٚتہِ مِثال دِوان أمۍ سٕنٛزٕے۔ گۄڈٕنٮ۪تھ اوس مِثال دِوان اللہ تعالیٰ حضرت لوٗط علیہ الصلوۃ والسلام تہٕ حضرت نوح علیہ الصلوۃ والسلام سٕنٛز خانٛدارنہِ۔ سُہ ہسا اوس بہتریٖن ماحول اوس تِمن ایویلیبل۔ پیغمبرن ہٕنٛدِس گرس اندر ٲسۍ أسۍ، وحی ہٕنٛدِس ماحولس اندر ٲسۍ أسۍ، مگر بدتریٖن کردار اوس تِہُنٛد۔ اَمہِ پتہٕ چھُ اللہ تعالیٰ دِوان وۄنۍ تَمِچ مِثال کہِ بدتریٖن ماحول اوس۔ فرعون سٕنٛدِس گرس اندر اوس شرک، بدعت، خرافات، ظُلم، مگر اتھ منٛز تہِ وٕچھِو تُہۍ، ییٚلہِ ایٖمان اوٚن کٔمۍ؟ حضرت آسیہ علیہ الصلوۃ والسلام۔ گوٚو، یہِ چیٖز نہ سا بنہِ تُہنٛدِ خٲطرٕ رُکاوٹ کینٛہہ، یہِ بنہِ تُہنٛدِ خٲطرٕ رُکاوٹ کینٛہہ۔ رِوایتن اندر چھِ مُفسریٖن کِرام لیکھان، ییٚلہِ ہسا فرعونن جادوٗگر جمع کٔرۍ، پتہٕ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن تِمن شکست دیُت۔ ییٚلہِ جادوٗگرن شکست دیُتُکھ، حضرت آسیہ علیہ الصلوۃ والسلام سٕنٛدِس دِلس اندر ہسا آو، أمِس ہسا آو یہِ سمجھ کہِ نہ، فرعون یُس چھُ، یہِ چھُنہٕ ٹھیٖک نفر، بلکہِ یہِ چھُ ظٲلِم تہٕ یہِ چھُ جٲبِر۔ یہِ چھُ ایٖمان اَنان، یہِ چھُ ایٖمانُک اعلان کران۔ حضرت موسیٰ بیٚیہِ أمۍ سٕنٛدِس رۄبس پٮ۪ٹھ چھُ ایٖمان اَنان۔ ییٚلہِ ایٖمان اَنان چھِ، یہِ گژھِ یاد تھاوُن، ییٚلہِ تہِ کانٛہہ غٲر مُسلِم ایٖمانُک اعلان چھُ کران، اَمہِ پتہٕ چھُ آسان أمۍ سُنٛد سخت تریٖن امتحان، أمِس چھُ بایکاٹ یِوان کرنہٕ۔ اَمہِ پتہٕ چھُ أمِس فرعون رٹان اور فرعون چھُ وَنان تھاوان، یہِ لگٲوِن کَتھ اندر، یہِ لگٲوِن تاپس اندر تھٲوِن یہِ نٔنِس تاپس منٛز، پتہٕ لِٹٲوُن، پتہٕ أنِو کنہِ تِم تھٲیِو أمِس پٮ۪ٹھ۔ تہٕ تٔتھی چھِ یہِ پتہٕ دُعا کران۔ ییٚلہِ یہِ وٕچھان چھِ، مُفسریٖن کِرام چھِ لیکھان، ییٚلہِ أمِس کنہِ آیہِ پٮ۪ٹھ تھاونہٕ، أمِس ہیوٚتُن زُو نیرُن، یہِ چھُ اَتٮ۪ن کران دُعا خۄدایس۔ خۄدایس کیٛاہ چھِ یہِ دُعا کران؟ "إذ قالت رب ابن لي عندك بيتا في الجنة"۔ خۄدایا، مےٚ بناو تہٕ کیٛاہ؟ مےٚ کر تہٕ پنُن قُرب حٲصِل، بیٚیہِ بناو جنتس منٛز کیٛاہ؟ میانہِ خٲطرٕ اکھ گرٕ۔ تتھ چھِ دُعا کران، مُفسریٖن کِرام لیکھان، دپان، أمۍ سٕنٛدۍ حجاب، جنتس تہٕ أمِس درمیان ؤتھۍ یِم حجاب پردٕ تھوٚد، أتھۍ سۭتۍ گوٚو أمِس روح قبض۔ یہِ چھُ أتھۍ سۭتۍ مران۔ تہٕ اللہ تعالیٰ چھُ أمۍ سٕنٛزٕے اَسہِ مِثال دِوان۔ آسیہ یۄس ٲس، یہِ ٲس ساروی کھۄتہٕ بٔڑِس، یُس بادشاہ اَمہِ ساتہٕ اوس، یہِ ٲس أمۍ سٕنٛدسٕے گرس اندر۔ أمِس اوس عیش و عشرت تہِ اَسہِ ایویلیبل اَتہِ، أمِس اوس آرام تہِ اَتہِ ایویلیبل، مگر یہِ آرام ترٛوو أمۍ سٲلِم کٔمِس؟ گۄڈٕنِچی چیٖز ووٚن أمۍ، خۄدایا، مےٚ کر پنُن قُربت حٲصِل۔ دوٚیِم جنت، گوٚو یِم محلات، یہِ آسٲیِش، یہِ سٲلِم ٹھُکرو کٔمۍ؟ حضرت آسیہ علیہ الصلوۃ والسلام۔ یہِ چھُ سانہِ خٲطرٕ سبق، سانہِ خٲطرٕ چھُ سبق زِ کانٛہہ ژےٚ دِیی نہٕ نۄقصان کینٛہہ، خاندان ہیٚکہِ نہٕ ژےٚ نۄقصان دِتھ کینٛہہ اگر ژےٚ ایٖمان آسہِ اوٚنمُت۔ خاندان دِیی نہٕ ژےٚ نۄقصان کینٛہہ، سماج دِیی نہٕ ژےٚ نۄقصان کینٛہہ، ازدوٲجی تعلقات ہیٚکہِ نہٕ ژےٚ نۄقصان واتنٲیِتھ، مگر ییٚلہِ ژٕ کَتھ پٮ۪ٹھ آسکھ؟ ایٖمانَس پٮ۪ٹھ آسکھ۔ یہِ چھِ سانہِ خٲطرٕ مِثال حضرت آسیہ علیہ الصلوۃ والسلام۔ اَمہِ پتہٕ اللہ تعالیٰ فرمان، "إذ قالت رب ابن لي عندك بيتا في الجنة"۔ پتہٕ چھِ کران دُعا خۄدایَس، خۄدایا، مےٚ بناو کیٛاہ؟ مےٚ کر پنُن قُرب دِ مےٚ ژٕ، مےٚ کر پانس نزدیٖک، بیٚیہِ بناو جنتس منٛز میانہِ خٲطرٕ اکھ گرٕ۔ گوٚو، اَتہِ چھِ اَسہِ تران فِکرِ، یہِ حضرت آسیہ چھُنہٕ گۄڈٕنٮ۪تھ جنتس منٛز گرٕ منٛگان کینٛہہ۔ گۄڈٕنٮ۪تھ چھُ سُہ خۄدا صٲبس وَنان، مےٚ کر پنُن قُربت حٲصِل، یعنی مےٚ کر پنُن نزدیٖک حٲصِل، مےٚ کر پنُن محبت عطا۔ گۄڈٕنیُک چیٖز چھُ یِوان، مولانا فخر الدین رازی رحمۃ اللہ علیہ چھِ لیکھان، دَپان، یہِ ہسا چھُ گۄڈٕنٮ۪تھ وَنان، خۄدایا، مےٚ دِ پنُن قُرب حٲصِل۔ دَپان، اَمہِ تَل توٚر فِکرِ، الجار قبل الدار۔ دَپان، مکان سے پہلے پڑوسی کو دیکھا جاتا ہے۔ یعنی مکان ہٮ۪نہٕ گۄڈٕنٮ۪تھ چھُ یِوان وٕچھنہٕ کُس ہمسایہِ کیُتھ چھُ اَمیُک۔ دَپان، یہِ چھَنہٕ گۄڈٕنٮ۪تھ، آسیہ چھَنہٕ گۄڈٕنٮ۪تھ جنت منٛگان کینٛہہ، سۄ چھِ وَنان، خۄدایا، مےٚ کر پنُن قُرب حٲصِل گۄڈٕ۔ دَپان، آسیاہَس نسا ٲس نہٕ مادی محلن پٮ۪ٹھ نظر کینٛہہ، باغاتن پٮ۪ٹھ نظر کینٛہہ، جنتس پٮ۪ٹھ نظر کینٛہہ۔ گۄڈٕنٮ۪تھٕے ووٚن تٔمۍ، خۄدایا، چانہِ رضا خٲطرٕ مےٚ کر پنُن محبت عطا میٲنِس دِلس اندر۔ یہِ کوٚر تٔمۍ گۄڈٕنیُکُے دُعا۔ پتہٕ موٚنگُن جنت۔ گوٚو، گۄڈٕنٮ۪تھ گژھو أسۍ اللہ تعالیٰ سُنٛد قُرب حٲصِل کرُن۔ خۄداے تعالیٰ اَسہِ کر پانس نزدیٖک، تاکہِ أسۍ بچو کٕمن نِش؟ گۄناہو نِش۔ فرعون یُس اوس، فرعون سٕنٛدِس گرس اندر اوس بدتریٖن ماحول۔ یہِ چھُ مومنہٕ سٕنٛدِ خٲطرٕ آسان بڑٕ مُشکِل حالاتن اندر، ییٚتٮ۪ن بدتریٖن ماحول آسہِ، اَتٮ۪ن پنٕنۍ زندگی گُزارٕنۍ۔ أمۍ سٕنٛدِس گرس اندر اوس بدتریٖن ماحول، مگر آسیہ چھَنہٕ اَمہِ ماحول نِش مایوس گژھان، یہِ چھَنہٕ خۄدکٔشی کران کینٛہہ، یہِ چھَنہٕ اَتہِ ژلان کینٛہہ، بلکہِ یہِ چھُ خۄدایس پنُن رِشتہٕ جوڑان، یہِ چھُ خۄدایس دُعا کران، یہِ چھَنہٕ پننہِ ایٖمانُک سودا کران کینٛہہ۔ یہِ چھُنہٕ پنُن ایٖمان، ایٖمانُک یُس ژونٛگ أمۍ سٕنٛدِس دِلس اندر اوس، یہِ ایٖمانُک ژونٛگ چھُنہٕ یہِ ژھٮ۪تہٕ کران کینٛہہ۔ یہِ چھُنہٕ ایٖمانُک سودا کران کینٛہہ۔ گوٚو، یہِ چھُ سانہِ خٲطرٕ پیغام، ییٚلہِ أسۍ پوٚز ایٖمان اَنو، پوٚز دِلہٕ سان أسۍ ایٖمان اَنو، سُہ ایٖمان یُس صحابہ کبارو اوٚن، یُس حضرت آسیاہن اوٚن، تیٚلہِ ٲسۍتن پتہٕ اِنسانس بوٚڑ بوٚڑ اقتدار، أمِس ٲسۍتن دُنیاہس منٛز بٔڑۍ بٔڑۍ اقتدار وٲلۍ، أمِس ٲسۍتن عیش عشرت ٲس، یہ اس کو لات مار سکتا ہے۔ أمِس چھُنہٕ عیش عشرت خٲطرٕ چھُنہٕ یہِ دیٖن ایٖمانُک سودا کران کینٛہہ۔ یہِ چھِ سانہِ خٲطرٕ اکھ مثال۔ فرعون سٕنٛدِس محلس منٛز ٲس ہر کانٛہہ نعمت، ہر کانٛہہ نعمت ٲس اَتہِ عطا، مگر تُہۍ وٕچھِو، آسیہ چھِ دُعا کران۔ دُعاہَس منٛز کیٛاہ چھِ سۄ منٛگان؟ سۄ چھَنہٕ یہِ دُعا منٛگان کینٛہہ، خۄدایا محل بٔچھِن، خۄدایا بادشاہ دِ مےٚ، خۄدایا مےٚ دِ بادشاہَس منٛز بوٚڑ بارٕ اَکھ اقتدار۔ نہ، بلکہِ سۄ چھِ کران دُعا، خۄدایا مےٚ کر پَنُن قُرب عطا، مےٚ کر جنتَس منٛز جاے عطا۔ گوٚو آز أسۍ وٕچھو، آز چھِ أسۍ اِنسان، أسۍ وٕچھو أسۍ کَتھ تہِ پَتہٕ پَتہٕ لٔگۍ مٕتۍ۔ أزیُک اِنسان چھُ لوٚگمُت پَتہٕ پَتہٕ گاڑٮ۪ن، شہرتَس، دولتَس۔ مومِن سٕنٛز خواہشات ٲسِن گۄڈٕنیتھٕے رضایہِ حضرت اللہ جل شانہ۔ گۄڈٕنیُک گژھِ أمۍ سُنٛد یِہوٚے دُعا آسُن۔ سٲنۍ دُعا گژھن آسٕنۍ گۄڈٕنیتھ رضایہِ حضرت اللہ جل شانہ۔ سٲنۍ دُعا گژھن آسٕنۍ جنت، جنتس منٛز باغات۔ دُنیا گژھِ نہٕ آسُن کینٛہہ۔ اَمہِ تَل چھِ اَسہِ تَران یہِ تہِ فِکرِ۔ اَمہِ پَتہٕ چھِ کَران آسیہ اَکھ دُعا، "ونجنی من الفرعون وعملہ"، خۄدایا مےٚ دِ نجات۔ کٔمِس نِش؟ اَکھ فرعونَس نِش، دوٚیِم فرعون نِش عملہِ نِش دِ مےٚ نجات۔ اَتہِ چھَنہٕ آسیہ یُتُے یوت دُعا کَران کینٛہہ، خۄدایا مےٚ دِ نجات کٔمِس نِش؟ فرعونَس نِش، بلکہِ کٔمِس نِش؟ فرعون نِش عملہِ نِش دِ مےٚ نجات۔ یہِ تہِ چھِ کران آسیہ دُعا۔ گوٚو اَمہِ تَل توٚر فِکرِ، ییٚلہِ یہِ دُعا چھِ کران، یہِ چھِ کران خۄدایَس دُعا، کُفرٕ نِش دِ مےٚ نجات، سرکشس نِش دِ نجات۔ اَکھ فرعونَس نِش، بیٚیہِ أمۍ سٕنٛزِ سرکشی نِش، بیٚیہِ أمۍ سٕنٛزِ ظُلمہٕ نِش، بیٚیہِ أمۍ سٕنٛدِ بُت پرستی نِش، بیٚیہِ أمۍ سٕنٛدِ ظُلمہٕ ستمہٕ نِش، اَمہِ نِش دِ مےٚ کیٛاہ؟ نجات۔ گوٚو یہِ چھِنہٕ نجات منٛگان خٲلی زٲژ کینٛہہ، بلکہِ یہِ چھِ عملہِ خٲطرٕ تہِ کیٛاہ منٛگان؟ نجات۔ یہِ چھِ أکِس مومِن سٕنٛدِ خٲطرٕ اَکھ بوٚڑ مُشکِلات آسان، ییٚلہِ أمِس تَتھ کُفرٕ کِس ماحولَس منٛز زِندگی پَزِ گُزارٕنۍ، ییٚلہِ مجبوٗر چھُ گژھان تَتھ کُفرٕ کِس نِظامَس منٛز زِندگی گُزارنہٕ خٲطرٕ۔ اَتھ ماحولَس منٛز چھُ أمِس روزُن پٮ۪وان۔ مگر آسیہ چھُ دُعا کران، یہِ چھِ محل خانہٕ سٲلِم، یہِ عیش و عشرت کیٛاہ ترٛاوان؟ أتھی ترٛاوان۔ یہِ چھُ پَنُن زُو دِوان اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز۔ کُنہِ ساتہٕ چھُ اِنسان ظُلمَس سۭتۍ نفرت کران، ظٲلمَس سۭتۍ چھُ سُہ نفرت کران، مگر عملہِ چھُ آسان ظُلمَس کیٛاہ دِوان؟ یہِ ساتھ دِوان۔ یہِ چھُ وَنان، یہِ چھُ ظٲلِم، مگر غٲر دٲنِستہ طور پر چھُ آسان اَتھ کُفرٕ کِس نِظامَس یہِ ساتھ دِوان۔ یُس اِسلامَس موٗل پرٛاٹان چھُ آسان، یہِ چھُ غٲر دٲنِستہ آسان اَتھ ساتھ دِوان۔ أمِس چھُنہٕ سمجھ آسان یِوان کِہیٖنۍ۔ کُنہِ تہِ شکلہِ اندر، NGO کہِ شکلہِ اندر، کُنہِ تہِ شکلہِ اندر، یہِ چھُ آسان دَدار واتان کَتھ؟ اِسلامَس۔ مگر یُس یہِ آسیہ چھِ، یہِ چھِ وَنان، خۄدایا، مےٚ دِ اَکھ نجات۔ اَکھ دِ مےٚ نجات کٔمِس نِش؟ فرعونَس نِش، بیٚیہِ أمۍ سٕنٛدِ عملہِ نِش تہِ، یۄس عمل چھِ یہِ کران۔ اَمہِ طریٖقہٕ نِش چھِ مےٚ نجات۔ گوٚو دۄنوٕنی چیٖزَن نِش، اَکھ فرعونَس نِش تہِ، بیٚیہِ أمۍ سٕنٛدِ عملہِ نِش تہِ نجات۔ اَمہِ پَتہٕ چھِ آسیہ بیٛاکھ دُعا کران، "ومن القوم الظالمین"، بیٚیہِ ظٲلِم قوم نِش تہِ دِ مےٚ کیٛاہ؟ نجات۔ اَکھ فرعونَس نِش، بیٚیہِ تٔمۍ سٕنٛدِ عملہِ نِش، بیٚیہِ یِم تٔمِس قٲریٖنہٕ چھِ، یِم یہِ سسٹم چھِ چلاوان، اَمہِ نِش تہِ دِ مےٚ کیٛاہ؟ نجات۔ فرعون سٕنٛدۍ یِم دربار ٲسۍ، یِمن نِش دِ نجات۔ أمۍ یُس سُہ لو لشکر اوس، اَمہِ نِش دِ نجات۔ کیٛازِ ییٚلہِ حق وول چھُنہ خاموش روزان، بٲطل چھُ آسان، بٲطلس چھُ اکھ قوت تہٕ طاقت میلان۔ توے فرمو پیغمبر کریم صلی اللہ علیہ وسلم، فرموکھ، "من رأى منكم منكرا فليغير بيده"۔ ییٚلہِ تُہۍ غلط ٲسِو وٕچھان، یہِ غلط ٲسِو رُکاوان پننہِ اَتھٕ سۭتۍ۔ "فإن لم يستطع"، اگر نہٕ ژےٚ ییٖژاہ استطاعت آسی، اگر نہٕ ییٖژاہ استطاعت آسی، "فبلسانه"، تیٚلہِ ٲسۍ رُکاوان کَمہِ سۭتۍ؟ زیٚوِ سۭتۍ۔ "فإن لم يستطع"، اگر نہٕ وۄنۍ ییٖژاہ تہِ استطاعت آسی، ییٖژاہ تہِ آسی استطاعت کینٛہہ، "فبقلبه"، پَتہٕ ٲسۍ دِلہٕ سۭتۍ زانان کیٛاہ، یہِ کیٛاہ چھُ؟ یہِ چھُ غلط۔ "ذلك أضعف الإيمان"، مگر یہِ چھُ ایٖمانُک سارنٕے کھۄتہٕ بۄن درجہٕ۔ یہِ چھُ بۄن درجہٕ سارنٕے کھۄتہٕ ایٖمانُک۔ ژےٚ پرٛژھی نہٕ اللہ تعالیٰ، اسلام گوٚوا غلبہٕ، میلیووا اسلامس، اسلٲمی حکوٗمت گٔیا قٲیِم؟ ژےٚ وَنی اللہ تعالیٰ، ژےٚ کۭژاہ تگدو کٔرٕتھ اَمہِ خٲطرٕ؟ ژٕ روٗدکھٕ اسلامس پٮ۪ٹھ قٲیِم کِنہٕ نہ؟ مگر گۄڈٕنٮ۪تھ چھِ أمِس پنٕنۍ اصلاح کرٕنۍ، پنُن پان چھُ أمِس گۄڈٕنٮ۪تھ بناوُن۔ کیٛازِ ییٚمہِ یہِ دعویٰ دار چھُ، یہِ گژھِ پانہٕ آسُن گۄڈٕنٮ۪تھ درست، یہِ گژھِ پانہٕ آسُن اَمہِ خٲطرٕ ٹھوس۔ اگر أمِس کۭتیٛاہ مُصیٖبت تہِ یِنہٕ، اَتھ مُصیٖبتس منٛز گژھِ أکِس اللہ تعالیٰ ہس کیٛاہ کرُن؟ دُعا۔ یہِ گژھِ أکِس اللہ تعالیٰ ہس ناد دیُن۔ حضرت آسیہ علیہ الصلوۃ والسلام چھِ ناد دِوان کٔمِس؟ أکِس اللہ تعالیٰ ہس۔ یِمن مُشکِلاتن منٛز، یِمن مُصیٖبتن اندر۔ دوٚیِم چیٖز، یہِ چھُ سانٮ۪ن خاتوٗنن خٲطرٕ اکھ مثال، اکھ نموٗنہٕ حضرت آسیہ علیہ الصلوۃ والسلام۔ قرآن چھُنہٕ ییٚتٮ۪ن ونان کینٛہہ، یہِ چھِ مثال یِوان دِنہٕ خاتوٗنن ہٕنٛدِ خٲطرٕ۔ یہِ چھُنہٕ مثال امرأة، امرأة، نہ، اللہ تعالیٰ چھُ ییٚتٮ۪ن بنان للذین آمنوا۔ یہِ ہسا چھُ مثال تِمن ہٕنٛدِ خٲطرٕ یِمو کیٛاہ اوٚن؟ ایٖمان اوٚن۔ گوٚو اَمہِ تَل توٚر اَسہِ فِکرِ، فضیلت چھَنہٕ، فضیلتُک معیار چھُنہٕ جِنسَس پٮ۪ٹھ کینٛہہ، بلکہِ سُمیُک معیار چھُ ایٖمانَس پٮ۪ٹھ۔ ییٚلہِ اکھ خاتوٗن بُلند کردار کرِ، بُلند اخلاق انہِ، یہِ کرِ تِم کارنامہٕ، قیامتہٕ کِس صُبحس تامَتھ روزِ أکِس مردس تہٕ أکِس خاتوٗن خٲطرٕ یہِ نموٗنہٕ۔ گوٚو، یہِ چھُ سانٮ۪ن خاتوٗنن خٲطرٕ اکھ نموٗنہٕ۔ تٔمِس پزِ پنٕنۍ فِکر کرٕنۍ، پنٕنۍ گرٕچ فِکر کرٕنۍ۔ یہِ گژھِ معاوِن تہٕ مددگار آسٕنۍ گرِکٮ۪ن بٲژن ہٕنٛدِ خٲطرٕ، جنت خٲطرٕ۔ یِتھ پٲٹھۍ معاوِن مددگار سپدے صحابہ کبار، صحابیات علیہم الصلوۃ والسلام۔ مگر سانٮ۪ن خاتوٗنن وٕچھِو تُہۍ حال کیٛاہ چھُ آسان۔ سٲنۍ موج، سٲنۍ بیٚنہِ چھِ رٲژ سٕنٛز 12 بجہِ کڑان کورٮ۪ن۔ نیران چھِ، دَپان چھِ، "ؤلِو وٕچھو کیٛاہ مہراز۔" اے، مہراز وٕچھُن چھُ سُنت۔ یَتھ قومَس منٛز موج بیٚنہِ گٔے نا ڈابٕر وایہِ، تَتہِ چھُنہٕ خالد بن ولید پَتہٕ زٮ۪وان، نہ، تَتہِ چھِ پَتہٕ رِنٛدَے زٮ۪وان۔ تُہۍ وٕچھِو حضرت آسیہ علیہ الصلوۃ والسلام، یہِ چھِ دُعا کران خۄدایَس۔ سانٮ۪ن خاتوٗنَن چھُ فیشنَس کُن، یِمَن گژھن پَلو آسٕنۍ، یِمَن گژھِ گٮ۪وُن آسُن، یِمَن چھُ أتھۍ کُن۔ یہِ گرس منٛز ماحول آسہِ، تَتہِ نیرِ پروڈکٹ تہِ تیُتھُے، تَتہِ نیرِ بچہِ تہِ تیُتھُے۔ یہِ چھِ مثال سانہِ ہِنٛدِ خٲطرٕ، سانٮ۪ن خاتوٗنن ہِنٛدِ خٲطرٕ۔ ییٚلہِ خاتوٗنہِ گرِ خانٛدار وَنہِ نا کینٛہہ، سۄ چھِ گۄڈٕنٮ۪تھ مٔنٛزِم یٲرِس گٹکار والان۔ گۄڈٕنٮ۪تھ چھِ لٮ۪کہٕ وَسان کٔمِس؟ مٔنٛزِم یٲرِس۔ گۄڈٕنٮ۪تھ چھِ ووہ وَسان مٔنٛزِم یٲرِس۔ مگر حضرت آسیہ، یہِ چھِ سانہِ خٲطرٕ اکھ مثال، سانٮ۪ن خاتوٗنن ہِنٛدِ خٲطرٕ۔ حضرت سمیہ علیہ الصلوۃ والسلام رضی اللہ تعالیٰ عنہا، یۄس گۄڈٕنِچ شہیٖد چھِ، اسلامس منٛز چھِ گۄڈٕنِچ شہادت دِژمٕژ خاتوٗن، تٔمِس چھُ ناو حضرت سمیہ علیہ الصلوۃ والسلام۔ زینب غزالی، یِم چھِ سانٮ۪ن خاتوٗنن خٲطرٕ اکھ مثال۔ مگر ییٚلہِ أسۍ پرہاو، حضرت آسیہ چھِنہٕ ونان فرعونس، مےٚ دِ سوٗٹ تہٕ بوٗٹھ، مےٚ اَن ژٕ ڈرٛیس۔ سۄ چھِ خۄدایس اکوے دُعا کران، خۄدایا، مےٚ کر پنُن قُرب حٲصِل، بیٚیہِ بناو جنتس منٛز میانہِ خٲطرٕ کیٛاہ؟ اکھ محل، اکھ مکان بناو میانہِ خٲطرٕ جنتس۔ سۄ چھَنہٕ آسٲیِش منٛگان کینٛہہ۔ گوٚو، فرعون سٕنٛدِس گرس اندر اوس، یہِ اوس اکھ سُہ گرٕ یُس ظٲلِم تہٕ بدتریٖن انسان اوس کایناتُک۔ اتھ بدتریٖن ماحولس منٛز تہِ چھِ حضرت آسیہ حق پہچانان، پتہٕ چھِ یہِ حقس پٮ۪ٹھ کیٛاہ روزان؟ قٲیِم۔ قٲیِم تہٕ دٲیِم روزان کتھ پٮ۪ٹھ؟ حقس پٮ۪ٹھ۔ گوٚو، اگرے ژٕ پوٚز ایمان انکھ، چٲنۍ فکر بنہِ اصل، چون سونٛچ بنہِ اصل، یہِ بدتریٖن ماحول کرِ نہٕ ژےٚ گُمراہ کینٛہہ۔ مگر ژےٚ چھِ پانس تامتھ یہِ سٲلِم۔ انسان چھُ پننہِ عملہِ ہُنٛد ذمہٕ دار بذاتِ خود پانے۔ امام رازی رحمۃ اللہ علیہ چھُ فرماوان، دپان، یہِ آیت ہسا چھِ سانٮ۪ن خاتوٗنن ہٕنٛدِ خٲطرٕ عظیٖم اکھ سبق، عظیٖم اکھ استقامُک سبق دِوان یہِ آیتِ بینات۔ امام شوکانی رحمۃ اللہ علیہ لیکھان، دپان، فرعون سٕنٛز دولتن، فرعون سٕنٛدٮ۪ن لو لشکرن ہیوٚک نہٕ حضرت آسیہ سُنٛد ایمان رُکٲیِتھ، نہ، أمۍ ہیٚکۍ نہٕ یِم ایمان نِش باز رٔٹِتھ کینٛہہ۔ دپان، یہِ چھِ مثال سانہِ خٲطرٕ۔ اَسہِ تہِ گژھِ نہٕ یہِ ماحول بنُن، یہِ غلط ماحول گژھِ نہٕ سانہِ ایمانُک رُکاوٹُک ذٔریعہٕ بنُن بالکل کِہیٖنۍ۔ فرعونس کیٛاہ اوس؟ یہِ اوس بوٚڑ ظٲلِم، أمِس اوس نظام کفرُک۔ یعنی اَمہِ ساتہٕ اگرے ایمان اَنہِ نا کانٛہہ، تٔمِس اوس پننِس زُوَس کیٛاہ کرُن؟ اَتھٕ چھلُن تٔتی۔ تٔمِس اوس سیوٚد قتل گژھُن۔ مگر حضرت آسیہ چھِ ثٲبت قدم روزان کتھ پٮ۪ٹھ؟ اتھ معاشرس اندر تہِ۔ ایمانس پٮ۪ٹھ روزان ثٲبت قدم۔ یہِ چھِ سانہِ خٲطرٕ اکھ مثال۔ اگرے ماحول خراب آسہِ، معاشرٕ خراب تہِ آسہِ، مگر ژٕ گژھکھ پنُن ایمان بچاوُن اتھ منٛز تہِ۔ یِتھ پٲٹھۍ ایمان بچوو حضرت آسیہ علیہ الصلوۃ والسلامن۔ قرآن اوس بیان کران اَسہِ گۄڈٕ مثال دِوان حضرت نوح تہٕ حضرت لوط علیہ الصلوۃ والسلام سٕنٛز خاندارنہِ۔ وۄنۍ دِژٕن حضرت آسیہ علیہ الصلوۃ والسلام سٕنٛز خاندارنہِ ہٕنٛز۔ اَمہِ تَل کیٛاہ پیغام آو اَسہِ؟ نبی سُنٛد گرس منٛز اگرے کانٛہہ زیٚیہِ یا نبیَس سۭتۍ خوٗنی رشتہٕ تہِ آسہِ، سُہ تہِ ہیٚکہِ نہٕ جہنم نِش بٔچِتھ، یۄس تَتھ منٛز کیٛاہ اَنہِ سُہ؟ ایمان۔ دوٚیِم مثال چھُ، اگرے بدتریٖن ماحولس منٛز تہِ آسہِ، کُفرٕ کِس ماحولس منٛز تہِ آسہِ، پتہٕ یہِ ایمان آسہِ، یہِ بدتریٖن ماحول ہیٚکہِ نہٕ گُمراہ أمِس کٔرِتھ کِہیٖنۍ۔ یہِ چھِ سانہِ خٲطرٕ مثال۔ فرعون اوس نہٕ بیٚیہِ یُتُے یوت کینٛہہ۔ فرعون اوس نہٕ خٲلی مصرُک بادشاہٕچ علامت یوت کینٛہہ، بلکہِ یہِ کیٛاہ اوس؟ یہِ اوس تکبرٕچ نِشٲنی، یہِ اوس حسدٕچ نِشٲنی، سرکشی ہٕنٛز نِشٲنی، مادٕ پرستی ہٕنٛز نِشٲنی۔ یہِ چھُ اَسہِ وٕچھُن آز، ہر زمانس منٛز چھُ فرعون بدلاوان، مگر فرعونیت چھُ روزان أتھی۔ بقول علامہ اقبال، بدل کر بھیس پھر آتے ہیں زمانے میں، اگرچہ پیر ہے آدم، جواں ہے لات و منات۔ دپان یہِ فرعون، یِم چھِ بدلان۔ ناو چھِم بدلان، مگر کاز تہٕ مقصد چھُ آسان تیُتھُے۔ کُنہِ ساتہٕ چھُ أمِس آسان ناو فرعون، کُنہِ ساتہٕ چھُ أمِس آسان ناو نمروٗد، کُنہِ ساتہٕ چھُ أمِس ناو آسان ابو جہل، کُنہِ ساتہٕ چھُ أمِس آسان ناو لات تہٕ منات، مگر کٲم چھِ آسان سۄے۔ بدل کر بھیس پھر آتے ہیں زمانے میں، اگرچہ پیر ہے آدم، جواں ہے لات و منات۔ یہِ چھُ کُنہِ ساتہٕ سیکولرزم کہِ شکلہِ اندر یِوان، کُنہِ ساتہٕ نیشنلزم کہِ شکلہِ اندر، کُنہِ ساتہٕ مُختٔلِف ناو تہٕ رنگ تہٕ روٗپ تھاوان، مگر مقصد چھُ آسان سُے۔ مقصد چھُ آسان اسلامس موٗل ژٹٕنۍ، اسلام ختم ژھٕنُن کٔرِتھ۔ رنگ تہٕ روٗپ چھُ یہِ بدلاوان۔ مگر ییٚتٮ۪ن وٕچھِو تُہۍ حضرت آسیہ علیہ الصلوۃ والسلام، گوٚو یہِ فرعونیت چھِ روزان۔ فرعون اگرے بدلہِ، مگر فرعونیت چھِ روزان۔ سۄ فرعونیت کیٛاہ گٔے؟ دولتٕچ فرعونیت، مالٕچ فرعونیت۔ یہِ چھِ سانٮ۪ن دِلن اندر رٔچِتھ تہٕ بٔسِتھ۔ گۄڈٕنٮ۪تھ پزِ اَسہِ یہِ فرعونیت پننٮ۪ن جسمن اندر نٮ۪بر کڑُن، پننٮ۪ن دِلن اندر نٮ۪بر کڑُن، پننہِ آیڈیالجی منٛز نٮ۪بر کڑُن، پننیو ذہنو منٛز نٮ۪بر کڑُن۔ یہِ پزِ اَسہِ گۄڈٕنٮ۪تھ نٮ۪بر کڑُن۔ اگرچہِ آسیہ جسمی رنگ ٲس اتھ محلس اندر، مگر روح اوس أمِس خۄدایس سۭتۍ مِلِتھ، روح اوس أمِس جنتس اندر، روح أمۍ سُنٛد اوس خۄدایس سۭتۍ۔ ترٛیٚیِم چیٖز، یہِ چھِ اَسہِ استقامت دِوان۔ مفسرین کرام لیکھان، دپان، یہِ ہسا چھِ اتٮ۪ن مثال یِوان دِنہٕ امہِ موٗجوٗب، مکس منٛز ہسا ٲسۍ امہِ ساتہٕ واریاہ مُسلمان، یِمن پٮ۪ٹھ ظُلم ستم اوس یِوان کرنہٕ، یِمن خٲطرٕ آیہِ یہِ مثال دِنہٕ۔ تُہۍ وٕچھِو حضرت آسیہ علیہ الصلوۃ، أمِس کوٗتاہ ظُلم ستم گوٚو، مگر اللہ تعالیٰ ہس کوٚر أمۍ دُعا۔ اللہ تعالیٰ ہن ہسا دِژ أمۍ سٕنٛز مثال کتھ منٛز؟ قرآنِ مجیدس اندر۔ گوٚو تُہۍ روٗزِو ثٲبت قدم۔ ییٚلہِ تٔمۍ ایٖمانُک، یہِ کوٚر نا ایٖمانُک اعلان، تَمہِ پَتہٕ چھُ فرعون تٔمِس کَنٮ۪ن تاپَس منٛز ترٛاوان، پٮ۪ٹھٕ چھُس کَنہِ ترٛاوان۔ یہِ چھِ مثال یِوان دِنہٕ مکہٕ کٮ۪ن یِمَن مُسلمانَن۔ یہِ ہسا چھُ تُہٕنٛدِ خٲطرٕ آیڈیل۔ تُہۍ کٔرِو استقامت، تُہۍ کٔرِو صبر، حالات ہسا بدلن۔ اور تُہۍ وٕچھِو پَتہٕ، یہِ چھُ اَکھ لٔمبی اَکھ فہرست اگرے تُہۍ وٕچھِو۔ ییٚلہِ قرآنَس منٛز اَتٮ۪ن اللہ تعالیٰ ہن مثال دِژ، پَتہٕ وٕچھِو تُہۍ بلال حبشی رضی اللہ تعالیٰ عنہ، ییٚمِس کھکھٕر ٲس یِوان کَمہِ منٛز دِنہٕ؟ سیٚکہِ پٮ۪ٹھ۔ پتہٕ وٕچھِو تُہۍ خُبیب بن ارت رضی اللہ تعالیٰ عنہ، یُس تیٚنٛگلن پٮ۪ٹھ اوس یِوان ساونہٕ، اور أمۍ سٕنٛدٮ۪ن تیٚنٛگلن پٮ۪ٹھ ییٚلہِ أمِس ترٛاوان ٲس، چربی ٲس وسان، یِم تیٚنٛگل ٲسۍ گژھان کیٛاہ؟ ژھٮ۪تہٕ۔ پتہٕ وٕچھِو تُہۍ خُبیب رضی اللہ تعالیٰ عنہ، یہِ چھُ اکھ لٔمبی اکھ فہرست۔ حضرت سمیہ رضی اللہ تعالیٰ عنہا، یہِ چھُ اکھ لٔمبی اکھ فہرست۔ اور موجودٕ دورس منٛز اگر تُہۍ وٕچھُن، موجوٗدہ دورس منٛز اگر تُہۍ مثال نِیِو، سُہ اوس اعظم گڑھُک اکھ، ییٚمِس 1945 منٛز ییٚلہِ سُہ بچہِ تٔمِس زاو گرس اندر، تٔمۍ تھوٚو تٔمِس برہمن گرس اندر، ناو تھوٚونس ناو بنکی رام۔ یِہوٚے بنکی رام ییٚلہِ یہِ اعظم گڑھ کِس شِملی کالجس منٛز چھُ یِوان، شِملی کالجس منٛز ییٚلہِ لایبریری منٛز اژان چھُ، ییٚلہِ أمِس اَتہِ ایڈمِشن چھُ گژھان 1965 اندر، ییٚلہِ اَتھ لایبریری منٛز ژاو، یہِ چھُ اَتہِ کِتاب پھِران، أمِس پیٚیہِ أکِس کِتابہِ کُن نظر، أکِس پمپلیٹس کُن پیٚیہِ أمِس نظر۔ اَتھ پمپلیٹس اوس ناو دین الحق، یہِ اوس سید مودودی رحمتہ اللہ علیہ سُنٛد پمپلیٹ۔ اَتھ ٲس أکِس آیتہِ تشریح کٔرِتھ، "ان الدین عند اللہ الاسلام"۔ تۄہہِ نِش چھُ سا اِنسانن اللہ تعالیٰ ہس نزدیٖک ہسا چھُ ساروی کھۄتہٕ بہتریٖن دیٖن، سُہ چھُ کُس؟ بس اسلام بغٲر نہٕ کِہیٖنۍ۔ أمۍ لوٚگ أتھۍ پمپلیٹس کرُن مُطالعہ۔ ییٚلہِ أمِس پمپلیٹس مُطالعہ کوٚر، أمِس ؤتھۍ سوالات۔ دوٚپُن، بہٕ اوسُس اوٚتَس تامَتھ سونٛچان، خۄداے چھُ کُنُے، مگر خۄدایَس نِش واتنٕکۍ طریٖقہٕ چھِ الگ الگ۔ چاہے سِکِزم چھُ، چاہے بُدھسٹ چھُ، چاہے جیوز چھِ، چاہے کرسچن چھِ، یِم ہسا چھِ واتُن چھُ یِمن کٔمِس نِش؟ دَپان، ییٚلہِ یہِ پمپلیٹ پوٚر، مےٚ دوٚپ، نہ، مےٚ ؤتھۍ کینٛہہ سوالات، بہٕ گوس یِمن پنڈتن نِش، مےٚ ووٚن یِمن سوالات، اَتہِ چھِ پروفیسر واریاہ، دوٚپُکھ، مےٚ ؤتھۍ یِتھ پٲٹھۍ سوال اَتھ مُتعلِق۔ یِمن ہسا ہیوٚک نہٕ مےٚ تشریفی جواب دِتھ بِلکُل کِہیٖنۍ۔ اَمہِ پَتہٕ چھِ بیٚیہِ کِتابَن ہُنٛد مُطالعہ کران۔ بہرحال، یہِ چھُ 1965 منٛز چھُ اِسلام قبوٗل کران۔ أمۍ سۭتۍ چھُ یِوان ناو تھاونہٕ ضیاء الرحمان اعظمی۔ تَمہِ پَتہٕ چھُ گژھان عمر آباد۔ ییٚلہِ عمر آباد آو، اَتہِ آو یہِ عالمیت کٔرِتھ، پَتہٕ چھُ اعظم گڑھ واتان واپَس۔ تہٕ پَتہٕ چھُ یہِ پَرناوان اَتہِ مُسلمانَن عیٖد نٮ۪ماز۔ اوس کُس یہِ؟ یہِ اوس برہمن قومُک۔ اَتہِ چھِ سٲلِم غٲر مُسلِم وٕچھان۔ یُس راتھ تامَتھ برہمن قومُک اوس، یہِ چھُ پَرناوان آز مُسلمانَن کیٛاہ؟ نٮ۪ماز۔ اَمہِ پَتہٕ گوٚو یہِ کوٚت؟ مدینہ یونیورسٹی۔ مدینہ یونیورسٹی منٛز چھُ یہِ PhD کران حدیثس اندر۔ پتہٕ چھِ تٔتھۍ لگان لیکچرار۔ یہِ اوس تتہِ حدیث، علوم حدیث پرناوان۔ علوم الحدیث اوس یہِ پرناوان۔ تُہۍ وٕچھِو أمِس کۭتیاہ مُصیٖبت آیہِ۔ گرِ والٮ۪و ژھُن یہِ کٔڑِتھ پتہٕ گرِ۔ دوٚپہس، ییٚتہِ نہٕ چٲنۍ جاے۔ مٲلۍ کوٚرُس بایکاٹ، دوٚپُس، بہٕ کھٮ۪مے نہٕ بتہٕ توٚتس تامَتھ کِہیٖنۍ، یوٚتس تامَتھ نہٕ کیٛاہ اتھ ہیٚنٛدۍ مذہبس منٛز واپس یِکھ۔ أمۍ کوٚرُس نکار۔ دوٚپُس، مےٚ گٔے اسلامٕچ سۄ دولت نصیٖب، بہٕ یِمہٕ نہٕ وۄنۍ اور واپس بِلکُل کِہیٖنۍ۔ تَمہِ پَتہٕ چھُ PhD اَتہِ کران، پَتہٕ چھُ لیکچرار اَتہِ لگان۔ یِہوٚے چھُ آسان پَتہٕ مُسلمانَن کیٛاہ پَرناوان؟ حدیث پَرناوان۔ عظیٖم أمۍ سٕنٛدۍ کارنامہٕ۔ اور یِہوٚے وٕچھِو تُہۍ یہِ صبر استقامت۔ آز تہِ وٕچھِو تُہۍ، ایشون مٔلِک چھُ۔ أمۍ کوٚر راتھ کیٛاہ؟ اسلام قبوٗل اوترٕ۔ تُہۍ وٕچھِو سوشل میٖڈیاہَس پٮ۪ٹھ آز اسلام کوٗتاہ چھُ یِوان بدنام کرنہٕ۔ اسلام چھُ یِوان، حالانکہ مُسلمانَن ہُنٛد چھُ، اگر أسۍ کانٛہہ زبردستی اَنون تہِ نا اسلامَس منٛز، سُہ کَتہِ چھُ جٲیِز؟ لا اکراہ فی الدین، اسلام نہ چھُنہٕ مانٲنی یہِ۔ تُہۍ وٕچھِو پانٛژن دۄہن پٮ۪ٹھ سوشل میٖڈیاہَس پٮ۪ٹھ اسلام کوٗتاہ چھُ یِوان بدنام کرنہٕ۔ یہِ ہسا زبردستی کیٛاہ بناونہٕ؟ مُسلمان۔ یہِ چھُ اسلام، جتنا اس کو دباؤ گے اتنا ہی یہ ابھرے گا۔ یہِ تیٚلہِ تیوٗتاہ تیوٗتاہ پھٔہلہِ۔ بقول علامہ انور شاہ کشمیری رحمۃ اللہ، سُہ دَپان، یوٗتاہ اسلام ساینس کرِ نا ترقی، تیوٗتاہ تیوٗتاہ نیرِ اسلام نوٚن۔ یوٗتاہ یوٗتاہ اسلام یہِ ساینس ترقی کرِ، اسلام نیرِ نوٚن تیوٗتاہ تیوٗتاہ۔ گوٚو کُنہِ ساتہٕ چھُ انسان آسان کُنہِ مُسلمان گرس اندر، پیغمبر سٕنٛدِس گرس اندر، مگر أمِس چھُنہٕ اتہِ ہدایت گژھان۔ کُنہِ ساتہٕ چھُ انسان آسان ہیٚنٛدۍ مذہب گرس اندر، مگر ییٚلہِ یہِ کوٗشش چھُ کران، أمِس چھُ اتہِ کیٛاہ گژھان؟ ہدایت۔ گوٚو یُس ماحول، یہِ بنہِ أمۍ سٕنٛدِ خٲطرٕ عذر کینٛہہ قیامتٕکۍ دۄہ۔ ماحول اوس نہٕ ٹھیٖک کینٛہہ، یہِ بنہِ أمۍ سٕنٛدِ خٲطرٕ عذر۔ کُنہِ ساتہٕ چھُ انسان آسان نزدیٖک۔ اگر یہِ بخاری کھٲلِو، بخاری کِس ترٛیٚیمِس جلدس اندر چھُ حدیث مبارک۔ مدعم اوس، یہِ اوس اکھ غلام، یہِ اوس رسول پاک صلی اللہ علیہ وسلمس، یہِ اوس تِمن سفرس سۭتی آسان۔ یہِ اوس مسواک انان، وضو کرناوان پیغمبر رحمت صلی اللہ علیہ وسلمس۔ ییٚلہِ خیبر کِس سفرس منٛز رسول اللہ صلی اللہ علیہ وسلم واپس آے، پیغمبر رحمت صلی اللہ علیہ وسلم چھِ پکان، وادی قریٰ ہس منٛز رُکے یِم۔ ابو ہریرہ کران بیان، دپان، اچانک ہسا آو اکھ تیٖر، برونٛہہ برونٛہہ کھٔسِو حظ صف کٔرِو برابر۔ یِم چھِنہ گژھان پتہٕ عذاب، یِم پٔتۍ کِنۍ چھِ یِوان۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ کران روایت، دپان، ییٚلہِ ہسا أسۍ اور وٲتۍ، اچانک ہسا أمِس اکھ تیٖر۔ ییٚلہِ ہسا أمِس تیٖر آیہِ، یہِ ہسا گوٚو شہیٖد۔ دپان، اَسہِ دِژ کرٛٮ۪کھ، یہِ گوٚو شہیٖد۔ مگر پیغمبر رحمت صلی اللہ علیہ وسلم فرمو، رأیته فی النار، بہٕ چھُسن کتھ منٛز وٕچھان؟ یہِ نارس منٛز۔ اوس کٔمِس سۭتۍ؟ پیغمبر رحمت صلی اللہ علیہ وسلمس سۭتۍ۔ تُہۍ وٕچھِو أمِس کُس ماحول چھُ، صحبت کۄس چھِ أمِس اختیار۔ صحابہٕ صٲبو کوٚر عرض، یا رسول، أمِس کیٛاہ گوٚو؟ فرمووُس، ییٚلہِ أسۍ خیبرس منٛز واپس آیہِ، أمۍ ٲس مالِ غنیمتٕچ اکھ ژادر تھٲومٕژ ژوٗرِ۔ بہٕ چھُسن وٕچھان، یہِ چھِ دزان کتھ منٛز؟ نارس منٛز۔ گوٚو، یہِ چھُنہٕ دِوان انسانس، یی نہٕ یہِ بچایس نہٕ کتہِ قیامتٕکۍ دۄہ کینٛہہ۔ یہِ ٲسۍتن، أمِس ٲسۍتن صحبت کٔمِس سۭتۍ تہِ، مگر یوٚتس تامتھ نہٕ یہِ پزِ دِلہٕ سۭتۍ کیٛاہ کرِ؟ اسلام قبوٗل کرِ، ایمان قبوٗل کرِ، عملِ صالح کرِ۔ یہِ ماحول، یہِ کُنہِ کٲنٛسہِ فرقس سۭتۍ تعلق، کٲنٛسہِ شخصیتس سۭتۍ تعلق، یہِ ہیٚکہِ نہٕ نجاتُک ذٔریعہٕ بٔنِتھ۔ تی چھُ اللہ تعالیٰ ییٚتہِ مثال دِوان۔ بہٕ ہسا چھُسو مثال دِوان تِمن لُکن نِش، یِمو ایمان اوٚن۔ کٔمۍ سٕنٛز؟ حضرت آسیہ علیہ الصلوۃ والسلام۔ یہِ ہسا اوس کُفرٕ کِس گرس اندر۔ ظٲلِم تریٖن انسان سٕنٛدِس صحبتس منٛز ٲس یہِ، یُس ونان اوس، "انا ربکم الاعلیٰ"۔ مگر اللہ تعالیٰ ہن دِژ أمۍ سٕنٛز مثال کتھ منٛز؟ قرآنس منٛز۔ یُتھ درجہٕ دیُت أمِس خداے تعالیٰ ہن۔ تہٕ اللہ تعالیٰ ہس کُن چھُ دُعا، اللہ تعالیٰ دِیِن بوزنس سۭتۍ عمل کرنُک توفیق۔ پاک پروردگارا بیمارن کر۔